बिस्मिल्लाहिर्रहमानिर्रहीम अल्हम्दुलिल्लाहि रब्बिल आलमीन वस्सलातु वस्सलाम अला सय्यिदिना व नबिय्यिना अबुल क़ासिम मुस्तफ़ा मुहम्मद व आलिहि तय्यबीन ताहिरीन अल मासूमीन अल मज़लूमीन व लअनतु दाइम अला अअदाइहिम अजमईन। रब्बि इश्रह ली सदरी व यस्सिर ली अमरी वहलुल उक़दतम मिन लिसानी यफ़क़हू क़ौली। आज शब 15 माह शाबान यथ शब बरात किस नावस पे याद करान, तो ये मुबारक शब, ये बख्शंदगी हुंद शब, यह दुनिया यथ वरी केन मुख्तलिफ इम ज़मान वन तक़र्रुब खुदा खतर, तथ मज अहम तरीन शब मान कत नज़र कि अमूमी लुकन मज क्या अमि शबुक रुझान तो क्या करान। अलबत्ता अख नुक्तु युस अमकन आमालन मज यथ कुन बह इशार कर सह यह कि अत शबस वन अत मज अहया कर, यानी शब जिंद थवन तो अत शबस शंगुन क्या हुशार रोजन। यह अमिच गोडनिच आमाल इत मफातिहुल जनानस मज शेख अब्बास कुमीर रज़वानुल्लाह ताला अलैहि लिखान अमकन आमालन मज गोडनिच अमल युस सह अहया थवन शब। यह अहया जिंद रोजन यथ शबस मज यह पनुन मतलब थवान। दर वाक़ई अगर बदल तरीक अत वुछो कि खुदावंद मुतआल खास ज़मान पन्निस बंदस खतर थवान मुलाकात, तो खुदाया अस निश यछान कि यह शब गुजरियो तुई म्याने जिक्र मज म्याने याद मज, या इत वनो कि बह उनवान आशिक इत सह विसालस कुन गसान माशूक संदिस, तो यह शब गि तिथे कन गुजारन। तो इंसान यूता तमिस विसाल नज़दीक यवान तूत तमिस तड़प बढ़ान, तूत तमिस आराम रावान, तूत तमिस बेसुकून गसान बेकरार गसान, यीतिस कालस तमिस सो विसाल हासिल गि। तो यह शब अहया थवन यह अमिच अलामत। हाला वन वन कि खूब आम इंसान अवाम अस तरनी फिक्र कित आशुको माशूको कस क्या यह इश्क हकीकी क्या खुदा कित हे माशूक बनित कित हेको आशुक बनित। हेचन तवसुत पैगम्बर अकरम सल्लल्लाहु अलैहि वसल्लम या तवसुत अहले बैत अलैहिमुस्सलाम कि यह अहया कित करो। अत मन आमाल यह मुफस्सलन मफातिहुल जनानस मज लिखित, चाहे दुआए कुमैल परो, चाहे कुरान परो, चाहे नमाज इमाम ज़मान परो, चाहे दुआ परो, चाहे इस्तग़फ़ार परो। यह मुख्तलिफ उलमाओ अस ब्रोट कन जिक्र कर्म यथ मज कह आम सारी करान, मसलन नमाज इमाम ज़मान अज्जलल्लाहु ताला फ़रजहु शरीफ यथ वन कि यथ शब के सहरस मज सा आव मुंजी आलम बशरियत इमाम ज़मान अज्जलल्लाहु ताला फ़रजहु शरीफ यथ दुनियास मज। अलबत्ता यह शब यस यथ मज इबादत यह करो अमि कस्त कि यह अंदरून नफ्स मुकुर गोमुत नापाकी अंदर यह खुदाय सन जिक्र करित यम अमल बजा अनित, चाहे नमाज, चाहे दुआ, चाहे अज़कार, चाहे दुरूद, यम ते अमल यथ शबस मज करो, यम अमल गस्य अस यह नापाकी अस निश दूर करें। येल यह नापाकी दूर गस्य अस लबो तक़र्रुब खुदा, अस गसो खुदायस नज़दीक, सती गसो अस अथ लायक कि येल अस पाक गसो अस हेको पाकस सत रलित। इत अर्ज करुम शब शब वलादत इमाम ज़मान अज्जलल्लाहु ताला फ़रजहु शरीफ, यह इमाम ज़मान अज्जलल्लाहु ताला फ़रजहु शरीफ सत रलुन, अकिस नूरस सत रलुन, अकिस पाक इंसान कामिलस सत रलुन, अत पाकी ज़रूरी। लिजा यह शब गुजारो अस अत मज कि यह पलीदी गछि दूर गसिन, ताकि अस हेको अत पाक पन्निस माशूकस सत मिलित। तो चूँकि इत बराअतुक मसला उलमा फरमावान बराअत गई दूरी करें। बराअत यानी बराअत शमा जालन या फ़कत युतु योत क्या, बराअत दूरी करें। आज यथ रातस मज करो तिमो चीज़ों निश दूरी, तिमो गुनहों निश दूरी यम करान या यम अस कर्मत, ताकि अख सनद रटो खुदावंद मुतआलस निश आज नजात आज दोज़ख, नजात आज जहन्नम। तो ये यह सनद रटो इमाम ज़मान कर अस कबूल इंशा अल्लाह। तो यह बक़ियतुल्लाह अरवाना लहुल फ़िदा, यहुंद यथ दुनियास मज यून
تہٕ سۄ عدل تہٕ حکوٗمت قٲیِم کَرٕنۍ تَتھ خٲطرٕ چھِ لایق نفرَن ہٕنٛز ضوٚرَتھ تہٕ سُہ گژھِ نہٕ تیٖتِس کالَس حٲصِل ییٖتِس کالَس نہٕ اَسہِ تہذیٖبے نفس گژھِ ییٖتِس کالَس نہٕ أسۍ پاک پَنُن پان کَرو تہٕ اِنشاء اللہ یَتھ شبَس منٛز یوٗتاہ ہٮ۪کو تَزَرو زٲری کَرو دُعا کَرو خۄدایَس آحُزٲری کَرو بارگاہِ رب العزتَس منٛز گژھو تاکہِ یُس اَسہِ یہِ پَنُن نفس خراب کوٚرمُت چھُ یِم اَسہِ پنٛنہِ اعمال چھِ یِم کَرو أسۍ برونٛٹھ کُن ٹھیٖک تہٕ یِم اَسہِ گۄناہ گٔمٕتۍ چھِ چاہے عمدن چاہے سہون تہٕ ییٚمہِ شب کہِ برکتہٕ بخشہِ خۄدا سۭتی یُس آز خاص یَتھ شبَس منٛز دُعا کَرُن چھُ سُہ چھُ یَتھ وباہَس منٛز أسۍ یُس مُبتلا گٔمٕتۍ چھِ ییٚمہِ وبا منٛز نیرنہٕ خٲطرٕ ییٚمہِ بٮ۪مارِ منٛز نجات لَبنہٕ خٲطرٕ چھُ اَکھ خاص دُعا کَرُن اَتھ منٛز گژھو أسۍ سٲری نہ بہٕ عنوانہِ فرد بلکہِ بہٕ عنوانہِ نُمایندٕ تمام بشریتٕکۍ پاک پروردگار سٕنٛدِس بارگاہہِ منٛز بحیثیتہِ نُمایندٕ کَرو أسۍ دُعا کہِ پروردگارا اللہُمَ اشفِ کُلَّ مریض یِم تہِ یَتھ بٮ۪مارِ منٛز مُبتلا گٔے آز چھِ أسۍ آمٕتۍ چانہِ بارگاہہِ منٛز تمام اِنسٲنیت کہِ نُمایندٕ بٔنِتھ کہِ أسۍ چھِ منٛگان ییٚمہِ بَلاے نِش نجات ییٚمہِ بٮ۪مارِ نِش علاج یہِ بَلاے گٔژھ اَسہِ نِش دوٗر گژھٕنۍ تہٕ تَوَسُل کَرو بے ساحت مُقدس اِمامِ زمان اجل اللہ تعالیٰ فرجہ شریٖف یہِ شب چھُ بہتریٖن اگر خۄدایَس ؤسیٖلہٕ اَنوُن یہِ اِمام یہِ مُنجی یہِ نجات دِنہٕ وول دیو خۄدا سانٮ۪ن گۄنہَن تہِ کَرِ گُزران تہٕ ییٚمہِ بَلاے نِش دِیہِ اَسہِ نجات بیٛاکھ اَکھ نۄقطہٕ چھُ کہِ یِم چوٗنٛکہِ اَسہِ یِتھ کٔنۍ عادت اوس یِمن یَتھ شبَس منٛز مرگُزارن پٮ۪ٹھ گژھنَس یِم اَسہِ گٔمٕتۍ چھِ اصلاف ییٚمہِ دُنیا گٔمٕتۍ چھِ تِمن فاتی پَرنَس تور گژھنَس قرآن پَرنَس یِتھ کٔنۍ اَسہِ پَنُن یہِ عادت اوس اما چوٗنٛکہِ یِم حالات وٕنکٮ۪س چھِ یِم چھِنہٕ اِجازت دِوان کہِ أسۍ گژھو تِمن جاین لِذا بہتر چھُ یَتھ ؤریَس منٛز کَرو أسۍ بدل اَکھ چیٖزا أسۍ کَرو گَرے پَنٕنۍ یِم اصلاف یاد قرآن پَرو تِہنٛدِ ناو فاتی دِمو تِہنٛدِ ناو یہِ کینٛہہ عملہ کَرو سۄ کَرو حدی تِہنٛدٮ۪ن روحن تہٕ اِنشاء اللہ تِم ثواب واتن تِمن تِم ثواب مِلن اَسہِ تہِ چوٗنٛکہِ شرعن چھُنہٕ زُو پَنُن خطرس منٛز ترٛاونَس یا پانہٕ کُنہِ غلطی سۭتۍ پنٛنہِ کُنہِ عملہِ سۭتۍ باقین ہُنٛد زُو خطرس منٛز ترٛاوُن یہِ چھُنہٕ شرعن جٲیز کینٛہہ اگر زٕ چیٖز ٹکراوَن یہِ چھُ دۄشوَے چیٖز اکھ چھُ مُستحب بیٛاکھ چھُ وٲجِب قطعن اَسہِ چھُ وٲجِبَس پٮ۪ٹھ عمل کَرُن تہٕ سُہ چھُ زُو بچاوُن تہٕ باقین ہُنٛد زُو بچاوُن دوٚیِم چھُ یُس اَسہِ یِم اجتماعات کران ٲسۍ چاہے ریلی ہِنٛدٮ۪ن صوٗرتن منٛز یا شبِ براتس منٛز یِم پروگرام گژھان ٲسۍ میٖلاد کِس مُناسبتس پٮ۪ٹھ دُعا کہِ مُناسبتس پٮ۪ٹھ یا مُختٔلِف احیایہِ شب ٲسۍ گژھان راتس ٲسۍ بیٚہوان تِم تہِ چھِ یَتھ ؤریَس منٛز فِلحال گرے مَناوٕنۍ پنٛنٮ۪نٕے بٲژن سۭتۍ بیٚہمو تِمن سۭتۍ وۄتھو تِم تٔتی پرو دُعا سُہ احیایہِ شب کرو گرے یِم اجتماعات کرو نہٕ کینٛہہ تاکہِ خۄداوندِ مُتعال کرِ ییٚمہِ بَلاے نِش دِ اَسہِ نجات تہٕ یِمو گۄنہو نِش کرِ عفو تہٕ بیٛاکھ اکھ خاص دُعا یُس پرٛٮ۪تھ اکھ اَسہِ پَزِ کَرُن سُہ تِمن مٔریٖزن خٲطرٕ یِم یَتھ خصوٗصن یَتھ کورونا وایرس کہِ وَتھ مرضس منٛز مُبتلا گٔمٕتۍ چھِ یَتھ شبَس منٛز کَرو تِمن خٲطرٕ پوٗرٕ دُنہِکۍ یِم مٔریٖض چھِ تِمن خٲطرٕ کَرو دُعا تاکہِ خۄدا دی تِمن شفات اِنشاء اللہ بیٚیہِ کَرو خاص دُعا تِمن خٲطرٕ یِم لڑان چھِ اَمہِ خٲطرٕ خصوٗصن یِم اَسہِ محکمے صحت چھُ طبی مٲہریٖن چھُ ڈاکٹر چھِ یِم یِمن سۭتۍ عملہٕ چھِ کران کٲم ہسپتالن منٛز یِمن آیسولیشن سینٹرن منٛز کورنٹاین سینٹرن منٛز یِم حقیٖقتن پنُن زُو خطرس منٛز ترٲیِتھ یہِ کٲم انجام چھِ دِوان کُلہِ دُنیاہس منٛز تِہنٛدِ سلامتی خٲطرٕ کرو دُعا تہٕ خصوٗصن کٔشیٖر منٛز یِم لڑان چھِ یِمن نہٕ اِمکانات چھِ کِہیٖنۍ یِمن نہٕ کانٛہہ تیُتھ چیٖزا چھُ ییٚمہِ اَتھ بَلاے سۭتۍ کرہن جنگ تہٕ یَتھ أسۍ وَنو نِہتھے ہاتھوں چھِ تِم لڑان خۄدا کٔرِنۍ تِمن اَتھ منٛز کامیاب أسۍ سٲری مِلِتھ سٲری مومِن مومِنات لۄکٕٹۍ بٔڑۍ کرو یِمن خٲطرٕ دُعا کہِ یِم گٔژھۍ پانہٕ سلامت روزٕنۍ یِم گٔژھۍ اَتھ جنگس منٛز کامیاب گژھٕنۍ اگر یہِ گژھِ تیٚلہِ چھِ سانہِ سلامتی ہٕنٛز ضمانت اگر نہٕ یِم اَتھ منٛز کامیاب گٔے تیٚلہِ چھنہٕ سانہِ سلامتی ہٕنٛز ضمانت کینٛہہ اِنشاء اللہ یہِ گوٚو دُعا خاص اَتھ منٛز کہِ تَوَسُل کَرو اِمام زمانَس کُن ؤسیٖلہٕ اَنوُن سُے کہِ یِمن بچاے اَمہِ مرضہٕ نِش تہٕ یِم گژھن کامیاب یہِ مرض ختم کرنہٕ خٲطرٕ بیٛاکھ اکھ ذِکِر گژھِ یَتھ شبس منٛز تِمن ہٕنٛز گژھٕنۍ یِم یِمن مدد کران چھِ چاہے کُنہِ تہِ رٔنگۍ اَتھ وباہس ختم گژھنہٕ خٲطرٕ یِم مدد کران چھِ این جی اوز چھِ مُختٔلِف افراد چھِ تنظیٖم چھِ یِم یَتھ وٕنکٮ۪س کٔشیٖرِ منٛز یِمن حالاتن منٛز یا کُلہِ جہانس منٛز خصوٗصن کٔشیٖرِ منٛز یَتھ وباہس ختم گژھنہٕ خٲطرٕ میدانہِ عملس منٛز چھِ تِہنٛدِ خٲطرٕ کٔرِو خاص دُعا کہِ تِمن دی خۄدا توفیٖق تِم روزن یہِ کٲم کران تاکہِ یِم فرنٹ لاین ہِنٛدۍ ویریٲرٕس چھِ تِم روزن یِم جنگ
لڑان تہٕ پنٛنہِ طرفہٕ چوٗنٛکہِ من لم یشکُرل مخلوق لم یشکُرل خالق ییٚمۍ نہٕ شُکُر کوٚر مخلوٗقن ہُنٛد تٔمۍ کوٚر نہٕ شُکُر خالقن ہُنٛد بہٕ چھُس پنٛنہِ طرفہٕ تہِ شُکریہ یِمن جان بازن یِمن مُجٲہِدن کران یِم اَتھ فرنٹ لاینہِ پٮ۪ٹھ لڑان چھِ سانہِ خٲطرٕ تہٕ اَسہِ چھِ مُہیا کران سلامتی دِوان مےٚ چھُ بیٚیہِ اَکہِ لَٹہِ تذکُر تمام عوامس یہِ کہِ یِہٕنٛز جنگ یِتھ کٔنۍ مےٚ اَمہِ برونٛٹھ تہِ عرض کوٚر یِہُنٛد جنگ گژھِ نہٕ تیٖتِس کالس کامیاب ییٖتِس کالس نہٕ أسۍ یِمن مدد کرو اکھ مدد گوٚو یِتھ کٔنۍ عرض کوٚرُم یِمن یِم سامان مُہیا کرُن دوٚیِم مدد گوٚو یہِ کہِ أسۍ بیٚہمو گرن منٛز أسۍ یِہنٛدٮ۪ن مشورن پٮ۪ٹھ کرو عمل یِم احتیاطی تدابیٖر اَسہِ دِوان چھِ تتھ پٮ۪ٹھ کرو عمل تہٕ تاکہِ یِم یُس یہِ وبٲیی بٮ۪مٲرۍ چھِ یہِ رُکہِ تہٕ اِنشاء اللہ خۄدا وندِ مُتعال کڑِ اَسہِ اَمہِ نِشہِ نٮ۪بر اَمہِ مُشکِل وقتہٕ نِش تہٕ سٲنۍ یِتھ کٔنۍ أسۍ تہِ چھِ پرٛٮ۪تھ اکھ یِتھ کٔنۍ کران چھُ سٲنۍ انجمن تہِ چھِ اتھ منٛز کٲم کران تہٕ بہٕ چھُس تمامن مُؤمِنن یِم ثروت منٛد چھِ دولت منٛد چھِ تِمن چھُس بہٕ تمامن ہٕنٛدِ طرفہٕ یہِ خٲہِش کران یہِ تمنا التجا کران کہِ تُہۍ چھُو یُس تۄہہِ پنُن وٕنکٮ۪س دولت چھِ ثروت چھِ تُہۍ ہیٚکِو یہِ جنگ لٔڑِتھ تُہۍ تہِ ہیٚکِو صفے مُجاہِدن منٛز شٲمِل گٔژھِتھ یِم NGOs چھِ یِم وٕنکٮ۪س برونٛٹھ کُن چھِ یِمن کٔرِو مدد بڑٕ کھُلہٕ دِلہٕ سان یِم کٲم کران چھِ یِمن مدد کٔرِو تاکہِ یِم ہٮ۪کن یِم سامان یِمن مُہیا کٔرِتھ تہٕ اِنشاء اللہ اگر یتھ شبس منٛز خۄدایَن اَسہِ گۄناہ گارن ہُنٛد دُعا قبوٗل کوٚر کہِ حقیٖقتن کرِ تہٕ اِمام زمانن سٲنۍ سُفٲرِش کٔر اِنشاء اللہ ییٚمہِ وباوس میلہِ اَسہِ نجات تہٕ اِنشاء اللہ جلدی گژھِ ییٚمہِ مُشکِل دور ختم تہٕ أسۍ تہِ وٕچھو بیٚیہِ سُہ اکھ دور کہِ یتھ منٛز سٲری اَسان گِنٛدان یِم دُعایا مجلسہٕ یِم محفِلہٕ بیٚیہِ برگُزار کران والسلام علیکُم ورحمتہ اللہ